پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ تعلیٖمہِ ہٕنٛدِس عالمی دۄہس پٮ۪ٹھ ییٚلہِ أسۍ پننہِ وطنٕچ کتھ چھِ کران، ریاست جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ جٲبرانہٕ قبضس تحت ییٚتہِ بھارتن کٲشرٮ۪ن ہٕنٛدۍ تمام بُنیٲدی حقوٗق ختم کٔرۍ، تتہِ آو ییٚمہِ عوام کِس تعلیٖمی حقس پٮ۪ٹھ تہِ نہ صرف ڈاکہٕ تراونہٕ، بلکہِ آو ریاستُک تعلیٖمی نظام تاراج کرنہٕ۔ چونکہ ریاست اکھ مسلم اکثریتی علاقہٕ آسنُک ازروُن مدنظر تھٲوِتھ آو تحریک مزاحمت سرٛوٚٹ کرنہٕ باپتھ گۄڈٕ سکوٗلن اندر دینیات پرناونس ٹھاکھ کرنہٕ، تاکہ سکوٗلن اندر زیر تعلیٖم بچہٕ گژھن پننہِ دینی اقدارو تہٕ تعلیٖمہِ نِش دوٗر۔ ایمٲنی غٲرتُک مزاج یی بدلاونہٕ تہٕ غٲزویتس خلاف مزاحمتس سرٛوٚٹ کرنس منٛز یی بھارتس آسٲنی۔ یہِ منصوبہٕ تہِ ییٚلہِ ناکام سپُد، پتہٕ آیہِ دینی درسگاہن تہٕ اسلٲمی جمٲژن پٮ۪ٹھ پابندی عٲید کرنہٕ، یتھ سۭتۍ مدرسن ہٕنٛدۍ وۄستاد، دینی تنظیمن ہٕنٛدۍ کارکُن افراد، قٲری، مولوی، امام تہٕ واعظ خان گرفتار کرنُک منصوبہٕ تہِ ورتاونہٕ آو۔ چونکہ یِم تمام غٲر فطری علاج ییٚلہِ بھارتچن بٮ۪مارٮ۪ن باپتھ کارگر ثٲبت گٔیہِ نہٕ، پتہٕ آیہِ پرائیویٹ اسلٲمی ماڈل سکوٗلن، خاص طور فلاح عام ٹرسٹس تحت چلن والٮ۪ن سکوٗلن پٮ۪ٹھ تہِ پابندی عٲید کرنہٕ۔ اتھ سۭتۍ سرکٲرۍ سکوٗلن منٛز زیر تعلیٖم بچن ہٕنٛز سکوٗل یِوان گژھان گرفتٲریو سۭتۍ گٔیہِ بے شمار بچہِ زُو بچاونہٕ باپتھ سکوٗل تراونس پٮ۪ٹھ مجبوٗر۔ وۄنۍ چھُ فاشسٹ نریندر مودی درُس ریاستس اندر سیٚدِ سیوٚد تعلیٖمی نظامس پٮ۪ٹھ حملہٕ آور۔ مقصد چھُ ریاستس اندر علاقٲیی مزاجس تہٕ سماجس مُطٲبق دِنہٕ واجِنۍ تعلیٖم ختم کرٕنۍ تہٕ سیٚدِ سیوٚد RSS چہِ پالیسی پٮ۪ٹھ درُس ریاستس اندر منو سمرتی ہُنٛد اسلام دشمن نظام برونٛہہ پکناوُن، تاکہ ہندو ازمُک غٲر اخلٲقی، غٲر انسٲنی تہٕ خۄدا بیزار تعلیٖمی سسٹم سپدِ ییٚتہِ جبرن لاگو۔ مگر نریندر مودی تھٲوِن یہِ کتھ ژٮ۪تس کہِ تسٕنٛدۍ تمام اسلام دشمن منصوبہٕ ییٚتہِ کٲشرٮ۪ن باپتھ سخت اذیتُک بٲعث چھِ، تتہِ چھُ یتھ عوامس اندر غٲصِب بھارتس خلاف نفرتس منٛز ہُرٮ۪ر سپدنُک بٲعث تہِ۔ مودی یوٗت زورٕ سان کٲشرٮ۪ن دباونٕچ تہٕ دینِ اسلام نِش دوٗر کرنٕچ کوٗشش کرِ، تیُتُے زورٕ سان یی یِنہٕ وٲلِس وقتس منٛز امیُک ردِ عمل تہِ زیادٕ کھۄتہٕ زیادٕ برونٛٹھ کُن۔